السلام علیکم، welcome to the Kashmiri class. ٹاٹھیو بچو، تُہُنٛد استقبال یَتھ کشمیٖری کلاسَس منٛز۔ تۄہہِ آسہِ یَتھ پِکچَر کُن سمجھ آمُت کہِ سون أزیُک موضوٗع کیٛاہ چھُ۔ آ، سون أزیُک موضوٗع چھُ مٮ۪وَن ہٕنٛدۍ ناو۔ ییٚتہِ نَس چھُ بَڑٕ اَسہِ زبردست لذیٖذ مٮ۪وٕچ پِکچَر ہٲوِتھ، ییٚمیُک تۄہہِ مٮ۪وَن ہُنٛد بادشاہ تہِ چھِ وَنان۔ یہِ چھُ مینگو۔ اَتھ چھِ أسۍ کٲشِر پٲٹھۍ کیٛاہ وَنان؟ اَمب۔ الف زبر آ، میٖم تہٕ بی یا گوٚو اَمب۔ مینگو، اَمب۔ یِتھَے کٔنۍ چھِ بیٛاکھ اَکھ پِکچَر بیٚیہِ اَکہِ مٮ۪وٕچ، تُہۍ وٕچھِو تُہۍ۔ اَتھ چھِ أسۍ وَنان پِیر اِنٛگلِشَس منٛز۔ تہٕ کٲشِر پٲٹھۍ وَنوس ٹنٛگ، ٹی نوٗن گاف، ٹنٛگ۔ یِتھَے کٔنۍ چھِ بیٛاکھ اَکھ پِکچَر، ییٚتنَس چھِ گرٛیپٕس، ٹھیٖک چھُ، گوٚبُر چھُ بَڑٕ لذیٖذ آسان۔ گرٛیپٕس، دال زبر دا تہٕ چھ، اَتھ چھِ وَنان کٲشِر پٲٹھۍ دَچھ۔ کیٛاہ وَنوس؟ دَچھ۔ یِتھَے کٔنۍ چھُ ییٚتنَس بیٛاکھ اَکھ مٮ۪وٕ، یَتھ أسۍ پرومِگرٛنیٹ چھِ وَنان۔ تُہۍ وٕچھِو، ییٚکیٛاہ پرومِگرٛنیٹٕچ پِکچَر چھِ ہٲوِتھ تہٕ اَمِکۍ أنٛدرِم دانہٕ تہِ چھِ ییٚتنَس ہٲوِتھ۔ تہٕ اَتھ چھِ وَنان کٲشِر پٲٹھۍ أسۍ دٲن، دال، الِفَس پٮ۪ٹھ چھُ ماترا، بیٚیہِ گوٚو نوٗن، دٲن۔ یہِ تہِ چھُ بَڑٕ مٮ۪وٕ مشہوٗر کٔشیٖرِ ہُنٛد۔ کیٛاہ چھِ أسۍ وَنان؟ ایپل۔ اَتھ چھِ أسۍ کٲشِر پٲٹھۍ وَنان ژوٗنٛٹھ، ژے واو نوٗن ٹھٕ، واوَس پٮ۪ٹھ چھُ اُلٹہٕ پیش۔ ٹھیٖک چھا؟ اَتھ چھِ أسۍ وَنان ژوٗنٛٹھ۔ تہٕ یہِ تہِ چھِ بَڑٕ، ییٚمہِ وِزِ اَسہِ زیادٕ تَر بۄچھِ چھِ لَگان، أسۍ چھِ کھٮ۪وان زیادٕ تَر یِم مٮ۪وٕ۔ تۄہہِ آسہِ یاد، ماما پاپا دِوان صُبحٲے سکوٗل نیرنہٕ برونٛٹھ سۭتۍ تہِ یہِ منٛز۔ اَتھ چھِ أسۍ وَنان بٮ۪نینا۔ ٹھیٖک چھا؟ کیف یا لام، کیل۔ ؤلِو ٹاٹھیو بَچو، یِمَن دِمو بیٚیہِ اَکہِ لَٹہِ پھِر۔ مینگو، اَمب، پِیر، ٹنٛگ، گرٛیپٕس، دَچھ، پرومِگرٛنیٹ، دٲن، ایپل، ژوٗنٛٹھ، بٮ۪نینا، کیل۔ تُہۍ تہِ پٔرِو مےٚ سۭتۍ وۄنۍ۔ اَمب، ٹنٛگ، دَچھ، دٲن، ژوٗنٛٹھ، کیل۔ تہٕ تُہۍ کٔرِو یِمَن ہٕنٛدۍ مٮ۪وَن ہٕنٛدۍ ناو زبٲنی یاد، تِہِنٛدۍ انٛگریٖز ناو تہِ تہٕ کٲشِرۍ ناو تہِ۔ ٹھیٖک چھا گوٚبُر؟ تہٕ مےٚ بوزنٲیِو۔ اوکے جی، اللہ حافظ۔ Thank you all.